کشمیری علمائے کرام کے مکمل بیانات کے لیے امتی کے آفیشل چینل امتی ایکسکلوسیو کو سبسکرائب کریں۔ محترم بزرگو، آز چھُ جمعہُک دۄہ اور جمعہ دۄہ چھِ أسۍ اہتمام سان جمعہٕچ نماز ادا کران۔ کینٛہہ وقت برونٛٹھ اوس ماہِ مبارک۔ ماہِ مبارکس منٛز ٲس اکھ بٔڑ عبادت سانہِ ذٔریعہٕ گژھان، سُہ گوٚو روزٕ دَرُن۔ لیکن اتھ ماہِ مبارکس اوس پانس اندر کیٛاہ تام حرارت پروردگارن تھٲومٕژ زِ امہِ کہِ برکت آسہٕ مسجد آباد آسان۔ کٲنٛسہِ کٲنٛسہِ اوس خیال گژھان، یہِ چھُ مےٚ کمال زِ بہٕ چھُس مسجد منٛز حٲضِر، مگر یہِ اوس نہٕ میون کمال کینٛہہ، یہِ اوس ماہِ مبارکُک کمال۔ عیٖز ہُنٛد ژٔنٛدٕر درٛاو، أمۍ کوٚر اعلان، روزٕ گٔے مُکمل۔ مگر أمۍ ژٔنٛدرن ووٚن نہٕ یہِ کہِ نٮ۪ماز تہِ گٔے مُکمل۔ أمۍ ژٔنٛدرن کیٛاہ ووٚن؟ وۄنۍ چھُنہٕ پگاہ روزٕ تھاوُن۔ بیٚیہِ ووٚنُن، وۄنۍ چھَنہٕ أزکہِ پٮ۪ٹھ ترٲوی پَرٕنۍ۔ کِنہٕ بیٚیہِ کینٛہہ ووٚنُن؟ مگر دوٚیمہِ دۄہ پٮ۪ٹھَے گٔے پانٛژن نٮ۪مازن منٛز کمزوری پٲدٕ۔ اگر یہِ وۄنۍ أزکِس دورس منٛز سمجھو، اکھ نفر چھُ اَنکانشس گوٚمُت، یہِ چھُنہٕ حرکتھا ورکتھا کران کِہیٖنۍ، مگر زِندٕ چھُ۔ أمِس چھِ نِوان ہسپتال، کھالان چھِس وینٹِلیٹرس۔ یہِ چھُ وۄنۍ حرکت تہِ کران، یہِ چھُ وۄنۍ شاہ تہِ کھالان، أمِس چھِ موٗمٮ۪نٛٹ اصل گژھان۔ خام خام دپان، یہِ گوٚو ٹھیٖک۔ مگر یِم مٲہِر چھِ تِم دَپان، نہ، یہِ چھُنہٕ أمۍ سُنٛد کمال، یہِ چھُ مِشیٖن ہُنٛد کمال۔ کمال چھُ تیٚلہِ، ییٚلہِ یہِ مِشیٖن پٮ۪ٹھ بۄن ؤلِتھ پانے شاہ کھالہِ، تیٚلہِ چھُ یہِ ٹھیٖک گوٚمُت۔ اگر یہِ مِشیٖن پٮ۪ٹھ بیٚیہِ وولُکھ بۄن اور پتہٕ کٔر نہٕ سۄسرایہِ، تیٚلہِ چھُ یہِ کمال کَمیُک اوسمُت؟ مِشیٖنہِ ہُنٛد۔ یہِ ماہِ رمضان اوس میانہِ خٲطرٕ یِہوٚے وینٹِلیٹر۔ یُتھُے یہِ آو، مےٚ گٔے حرکت پٲدٕ۔ بہٕ لوٚگُس تِلاوتَس کُن تہِ، نٮ۪مازِ کُن تہِ، حلالَس کُن تہِ، پروردگارَس سجدٕ کرنَس کُن تہِ۔ مگر یُتھُے بہٕ وینٹِلیٹرس بۄن وولہَس، وۄنۍ چھُ مےٚ وٕچھُن، مےٚ اندر چھا زُو ژامُت کِنہٕ بہٕ چھُس تیُتھُے یُتھ شعبانَس منٛز اوسُس۔ اگر مےٚ اندر زُو آسہِ ژامُت، ایٖمانٕچ حرارت، تیٚلہِ تھاوٕ نہٕ بہٕ روزٕ کینٛہہ، تِکیٛازِ روزُک حُکُم مۄکلیو۔ مگر بہٕ آسہٕ پانٛژن نٮ۪مازن حٲضِر۔ اور اگر یہِ وینٹِلیٹرٕے اوس، تیٚلہِ آسہٕ بہٕ بیٚیہِ تٔتھۍ جایہِ۔ أسۍ کرو پننہِ جایہِ وۄنۍ غور زِ اَسہِ چھا عیٖز ہٕنٛدِ ژٔنٛدرٕ سۭتۍ زُو ہُریومُت کِنہٕ زُو گوٚمُت کمزور۔ تِموٕے اہم دۄہو منٛز چھُ اکھ دۄہ، سُہ گوٚو جمعہ۔ سُہ گوٚو جمعہ۔ اَمہِ دۄہ چھِ أسۍ پران جمعہٕچ نٮ۪ماز پیشنہٕ کِس وقتس منٛز۔ راتھ یتھ وقتس منٛز أسۍ پیشن پوٚر، تٔتھۍ منٛز 10-15 منٹ اورٕ یورٕ کٔرِتھ چھِ أسۍ کیٛاہ پران؟ جمعہٕچ نٮ۪ماز۔ یہِ یی پرٛٮ۪تھ ہفتہٕ، لیکن پیشن یی پرٛٮ۪تھ دۄہ۔ یُس اہتمام اور فکر اَسہِ جمعہٕچ آسان چھِ، یِژھٕے فکر گژھِ اَسہِ پانٛژن نٮ۪مازن ہٕنٛز تہِ آسٕنۍ، تِکیٛازِ جمعہ تہِ چھُ فرض اور پانٛژھ نٮ۪مازٕ تہِ چھِ۔ اَمہِ کِس فرض آسنس منٛز چھَنہٕ فرقہ ورقہ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ یہِ کٔرٕم گۄڈٕنِچ کتھ عرض زِ اَسہِ چھُ پننِس پانس سام ہیٚنۍ زِ اَسہِ چھا زُو ہُریومُت کِنہٕ زُو چھُ گوٚمُت کمزور، سُہ تہِ روحُک، جسمُک نہٕ کینٛہہ۔ دوٚیِم کتھ، نماز پرو انشاءاللہ وقتس پٮ۪ٹھ۔ دوٚیِم کتھ کرو أسۍ مذاکرٕ پانہٕ ؤنۍ، کتھ باتھ پانہٕ ؤنۍ، کینٛہہ چیٖز سمجھنٕچ۔ اسہِ منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ یہِ تمنا زِ پروردگار گوٚژھ مےٚ پننہِ ڈمبیُک اولاد دیُن۔ اور یِمن پروردگارن اولاد دیُتمُت چھُ، تِمن چھِ تمنا، فکر زِ سون اولاد گوٚژھ کامیاب زندگی گُزارُن۔ یِمن نہٕ چھُ، تِم چھِ اولاد ژھانٛڈان، اور یِمن چھُ، تِمن چھِ فکر یہِ کِتھ پٲٹھۍ گژھِ کامیاب۔ اِنسانو منٛز چھُنہٕ کٕہٕنۍ تہِ اِنسان ییٚمِس پننِس اولادس مُتعلق نیت خراب آسہِ۔ اِنسانو منٛز چھُنہٕ یُتھ اِنسان کانٛہہ تہِ آسان۔ قرآنِ پاکن کوٚر سورہ الاعرافس منٛز اکھ چیٖز بیان یُس سون دِل ونان چھُ۔ نکاح سپُد، منٛزٕ گوٚو کینٛہہ وقت، بچہِ بنیوو نہٕ کِہیٖنۍ تہِ۔ وۄنۍ چھِ یِم أنٛدری أنٛدری وعدٕ کران پروردگارس سۭتۍ، پروردگارا سوز کینٛژھا، بہٕ روزے عمرِ شُکر گُزار۔ پروردگارا سوز کینٛژھا۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ، چاہے بچہِ بننس منٛز سُل گٔے، ژیر گٔے، مگر فکر چھِ آسان۔ لئن آتانا صالحا، ہرگاہ اسہِ دۄن بٲژن پروردگار اولاد عطا کرِ، لنکونن من الشاکرین، أسۍ روزوس ہمیشہِ شُکر گُزار۔ أسۍ روزوس۔ یہِ چھِ ڈیٖل کران پروردگارس سۭتۍ، پننہِ زبٲنۍ منٛز، پننہِ فکرِ منٛز۔ وعدٕ کوٚر اسہِ کہِ پروردگارا اولاد دِ، أسۍ روزو شُکر گُزٲری کران۔ پروردگارن دیُت اولاد۔ وۄنۍ چھُ میٲنِس سایڈس منٛز یہِ بال کہِ بہٕ کیُتھ گول کرٕ، ناشُکری ہُنٛد کِنہٕ شُکر گُزٲری ہُنٛد۔ ڈیٖل چھِ مےٚ کٔرمٕژ، بہٕ کرٕ شُکر گُزٲری۔ لنکونن من الشاکرین، ضروٗر بہ ضروٗر روزے بہٕ پروردگار أسۍ دۄشوے بٲژ چٲنۍ شُکر گُزار۔ گۄڈٕنیُک سوال، شُکر گُزٲری گٔے کیٛاہ؟ اور اَمی سوال کہِ جوابہٕ سۭتۍ ننہِ اَسہِ، بہٕ چھُسا شُکر گُزٲری کران کِنہٕ کِہیٖنۍ نہٕ؟ اور وجہ کیٛاہ چھُ اَتھ سوالَس پٮ۪ٹھ غور کرنُک؟ سورہ التکاثر چھُ 30مہِ سپارِ منٛز سورہ اکھ، الہاکم التکاثر۔ تَمہِ کِس ٲخرس منٛز چھُ پروردگار فرماوان، اللہ تعالیٰ چھُ فرماوان زِ یِم اَسہِ تۄہہِ نعمت، الہاکم التکاثر حتی زرتم المقابر، کلا ثم کلا سوف تعلمون۔ اَمہِ پتن، کلا لو تعلمون علم الیقین لترون الجحیم ثم لتسألن یومئذ عن۔ یِہے آیت ٲس مےٚ ذہنس منٛز۔ ثم لتسألن، پتہٕ گژھِ پرٛژھ گٲر انسانو تۄہہِ، انسان چھِنا أسی؟ لتسألن، پرٛژھ گٲر گژھِ یومئذ، تَمہِ دۄہ، یعنی قیامتٕکۍ دۄہ، عن النعیم، نعمژن متعلق۔ پروردگار فرماوان، اکہِ دۄہ گژھِ نعمژن متعلق پرٛژھ گٲر۔ اور اولاد چھا نعمت کِنہٕ کِہیٖنۍ نہٕ؟ اور یہِ چھُ سُہ نعمت یُس پرٛٮ۪تھ کٲنٛسہِ پننہِ دِلہٕ سۭتۍ ژھٲنٛڈمٕژ چھِ۔ انبیاء علیہم الصلوۃ والسلام، تِم تہِ ٲسۍ اولاد ژھانٛڈان۔ صالحین، نیک لُکھ، پرٛٮ۪تھ کانٛہہ انسان، سُہ پروردگارس مانان چھا، تٔمِس انکار کران چھا، مگر اولاد چھُ سُہ ژھانٛڈان، مےٚ گژھِ اولاد آسُن۔ اَسہِ چھُ با ایمانن یہِ تصور اور یہِ فکر زِ پروردگار سوزِ اولاد، أسۍ روزو شُکر گُزٲری کران۔ شُکر گُزٲری گٔے کیٛاہ؟ شُکر گُزٲری گٔے کیٛاہ؟ زٕ کتھ تھاوو اتھ متعلق یاد۔ نمبر 1، دِنہٕ وٲلۍ سُنٛد مانو احسان اور دِلس منٛز تھاوو امہِ احسانٕچ قدر۔ کہِ چٲنۍ مِنت ژےٚ دِژٕتھ۔ یہِ چھُ اکھ درجہٕ یا اکھ حصہٕ۔ زبٲنہِ پٮ۪ٹھ روزِ انسان لفظو کِنۍ ونان، چون شُکر، چون شُکر۔ اور دوٚیِم یُس اہم چھُ، سُہ چھُ، سُہ بیٚیہِ گۄڈٕ مثال وَنٕنۍ۔ أسۍ چھِنا اکھ أکِس بکار یِوان، کانٛہہ چیٖز دِوان استعمال کرنہٕ خٲطرٕ۔ مثلاً لِوَن ٲسِو تُہۍ زانان، ٹھیٖک؟ أسۍ چھِ وَنان تہٕ بیلچہِ پننِس علاقس منٛز، چلو کُنی کتھا۔ یہِ چھِ بناون وٲلۍ بنٲومٕژ زٔمیٖن کھننہٕ خٲطرٕ، مگر میٚژ کِنہٕ کنہِ کڑنہٕ خٲطرٕ؟ کمہِ خٲطرٕ؟ ڈوٗر چھُ وُپرُن، کُلِس چھُ گُڈٲے کرٕنۍ، اتھ لگہِ یِہے بیلچے، اتھ لگہِ نہٕ جبل، یُس کنہِ کڑان چھُ، سُہ شِستٕر راڈ ہِش، تَتھ جبلٕے چھُ ونان تتھ، ٹھیٖک؟ سُہ لگہِ نہٕ اتھ، اتھ لگہِ یِہے بیلچے۔ مےٚ ہیوٚت نہٕ یِمن شُکُر گُزٲری کیٛاہ چھِ، بہٕ کرٕ یِمن شُکریہ، ژےٚ کوٚڑُتھ حاجت، ژٕ آکھ بکار۔ اور بیٚیہِ کرن یہِ استعمال چیٖز تٔتھۍ منٛز ییٚمہِ خٲطرٕ یہِ بناونہٕ آو۔ ہے برادر، تَل حظ بیلچہِ دِتھ یوٗرۍ، أمۍ دیُت۔ أمِس تہِ کیٛاہ خیال، أمِس آسہِ وارِ چَمُن وُپرُن، وُپرُنٕے چھُو وَنان۔ مےٚ حظ لوگ یہِ کنہِ کڑنس، یہِ پھُٹیا کِنہٕ کِہیٖنۍ؟ یہِ بایا چون شُکُر، ژےٚ کوٚڑُتھ حاجت، ژےٚ دیُت بیلچہِ۔ او مگر سُہ ژےٚ پھُٹرٲوِتھ اوٚنُتھ۔ یہِ گٔے نہٕ شُکُر گُزٲری، یہِ گٔے بے وفٲیی۔ یہِ گٔے نہ حظ، وۄنۍ پھُٹ، اتھ ٲس عمر یِژٕے۔ نہ، اتھ ٲسا عمر یِژٕے، یہِ ٲسٕے نہٕ ژےٚ پتہ کینٛہہ۔ مگر ژےٚ کوٚرتھن چیٖز غلط جایہِ استعمال۔ ژےٚ کٔرٕتھ ناشُکری چیٖزٕچ۔ أتھۍ ناشُکری چھِ بیٛاکھ لفظ وَنان ناقدری۔ نا قدری۔ خبر کتھ آیہِ سمجھ؟ پروردگارس مۄنگ اسہِ اولاد، تٔمۍ دیُت۔ مےٚ دوٚپمَس، بہٕ کَرَے شُکُر گُزٲری۔ بہٕ کَرَے شُکُر گُزٲری۔ شُکُر گُزٲری ہٕنٛز اکھ کٲم چھِ، دِلس منٛز تھاو بہٕ یہِ خیال کہِ تٔمۍ پروردگارن سوٗزنم، وۄنۍ گوٚژھُس رٲچھ کرُن۔ مگر امہِ کھۄتہٕ اہم تریٖن شُکُر گُزٲری چھِ یہِ، یہِ اولاد گوٚژھ نہٕ میانیو اتھرو بے قدر گژھُن کینٛہہ۔ نہ حظ، اولاد کِتھ پٲٹھۍ گژھِ بے قدر؟ اولاد کِتھ پٲٹھۍ گژھِ بے قدر؟ شُکُر گُزٲری ہُنٛد یُس مادٕ اَسہِ پروردگارس سۭتۍ وعدٕ کوٚر کہِ أسۍ کرو یہِ شُکُر گُزٲری، یہِ میون اولاد گوٚژھ صالح روزُن۔ کیٛاہ گوٚژھ روزُن؟ صالح۔ سورہ لقمانس منٛز کوٚر پروردگارن بیان حضرت لقمان علیہ الصلوۃ والسلام سٕنٛز تِم نصیحت، ییٚلہِ تِمو اشارٕ کوٚر یہِ شُکُر گُزٲری ہُنٛد گۄڈٕنیُک پڑاو۔ کیٛاہ پڑاو چھُ؟ اولاد پھانپھلیو، اولادس منٛز گوٚو شعوٗر پٲدٕ۔ وۄنۍ چھِ مٲلِس ذِمہٕ دٲری زِ أمِس اولادس تٲرۍ زِ فِکرِ، مےٚ چھُ مۄکھ ژٕ پروردگارس مٔنٛگِتھ ہیوٚتمُت شُکُر گُزٲری خٲطرٕ۔ یِتھ نہٕ تِژھ کانٛہہ کٲم چانہِ ذٔریعہٕ گژھِ یُس میانہِ ناشُکری منٛز لیکھنہٕ یی۔ کیٛاہ ووٚن تِمو؟ یا بنی لا تشرک باللہ۔ اولادا، یِتھ نہٕ أمِس عظیٖم پروردگارس سۭتۍ شرک کرکھ، یِتھ نہٕ أمِس عظیٖم پروردگارس سۭتۍ۔ کتھ آیہِ ذہنس منٛز؟ یہِ شُکُر گُزٲری ہُنٛد سبق۔ یہِ چھُ مےٚ خٲطرٕ شُکُر گُزٲری، مگر اولادس خٲطرٕ چھِ یہِ تربیت۔ اور یہِ شُکُر گُزٲری ہُنٛد سبق چھُ مےٚ پننہِ حٮ۪سس منٛز، یوٚتام مےٚ حٮ۪س چھُ، یہِ شُکُر گُزٲری ہُنٛد وعدٕ چھُ موٗجوٗد۔ اتھ منٛز گژھِ نہٕ میانہِ ذٔریعہٕ کوتٲہی گژھٕنۍ۔ لنکونن من الشاکرین۔ یہِ گژھِ بوٚڑ شُکُر گُزٲری ہُنٛد سبق گژھِ جٲری روزُن۔ گوٚو بوٚڑ اولاد، مٲلِس تہِ ووت یہِ وۄنۍ قدس، مٲلۍ سٕنٛدِس قدس ووت۔ اَمہِ ساتہٕ تہِ چھُ مٲلِس نِندرٕ ترٛاوٕنۍ کینٛہہ، ماجہِ نِندرٕ ترٛاوٕنۍ، بلکہِ شُکُر گُزٲری ہُنٛد سبق چھُس پکناوُن۔ قرآنِ پاکن کوٚر نقل عظیٖم الشان پیغمبر حضرت نوح علیہ السلام، عظیٖم الشان پیغمبر۔ تفصیٖل سان کٔرۍ تِہنٛدۍ واقعہ قرآنِ پاکن بیان۔ یِم ٲسۍ توحیٖدٕکۍ علم بردار، اِنسٲنیتٕکۍ علم بردار۔ یِم ٲسۍ وَوان دُنیاہَس منٛز شُکُر گُزٲری، ایٖمان۔ واریاہ ٲسۍ مانان، مگر یِمن اوس نیٚچوٗ اکھ، یُس اتھ وٲیمٕتِس فصلس درٛوت لٲگِتھ پتہٕ اوس۔ اوسُکھ نا؟ خبر کتھ آیہِ سمجھ؟ مگر اولاد چھُ اولاد آسان، اور مٲلۍ ماجہِ چھُ آسان أنٛدرِ أنٛدرِ وعدٕ کوٚرمُت، بہٕ روزٕ شُکُر گُزار، بہٕ کرٕ نہٕ اتھ منٛز ذرہ برابر کوتٲہی۔ دَب لٔج مٲلہِ پٔتھرن۔ ٲخری دَب، سُہ کرو عرض۔ ییٚلہِ وۄنۍ قومس طے کوٚر پروردگارن، یِمن آیہِ ناو بٔرِتھ، یِمن آیہِ ناو، وۄنۍ چھَنہٕ یِمن مۄکلن پایا کِہیٖنۍ تہِ۔ تہٕ وقتہٕ کِس پٲغمبرس سپُد حُکم، تُہۍ بنٲیتو ناوِ ہنا۔ ییٚلہِ اَسہِ تِمن ووٚن، "أن اصنع الفلك بأعيننا ووحينا"، اَسہِ ووٚن پننِس عظیٖم الشان پیغمبرس، تُہۍ بنٲیِو نایہِ ہنا اکھ، ڈِزاین تہِ دِمو أسۍ، نگرٲنی تہِ کرو أسۍ پانے۔ بنٲو، گوٚو ناو تیار۔ مذاق وذاق کیٛاہ کٔرِکھ تِمن سۭتۍ، سُہ چھیڑٕ نہٕ بہٕ۔ زیٹھ تیٚلہِ گژھِ راتھ ییٚتی۔ پروردگارن سوٗز عذاب۔ وفار التنور، عذابس منٛز پھسیو یہِ سورُے علاقہٕ، سہلاب آو۔ سہلاب۔ یِم با ایمان تہٕ وفادار ٲسۍ، تِم کھٔتۍ نایہِ۔ ٹھیٖک۔ وۄنۍ روٗدۍ نافرمان تہٕ بیٚیہِ روٗد نیٚچوٗ۔ یورٕ چھُ مول، یورٕ چھُ نیٚچوٗ۔ مٲلۍ چھُنہ وعدٕ کوٚرمُت، بہٕ کرٕ شُکُر گُزٲری۔ یہِ چھُ سبق پران ہُمِس۔ اوٚتام تہِ آسن پوٚرمُت 50 پھِرِ، 100 پھِرِ، 100000 پھِرِ۔ مگر تٔمِس آو نہٕ سمجھا ومجھا۔ کِہیٖنۍ تہِ۔ مگر ییٚمۍ ترٛوو نہٕ وَنُن کینٛہہ۔ بہٕ تہِ چھُس مول، أسۍ تہِ کرو غور۔ اَسہِ چھُ ترٛوومُت وَنُن، تِکیٛازِ اَسہِ ترٛوو شُکُر گُزٲری ہٕنٛز کٲمٕے۔ مٲلۍ ووٚن وۄنۍ نیٚچوِس، "یا بنی ارکب معنا۔" پوٚترا، کھس نایہِ۔ "ولا تکونن"، یِمو منٛز متہٕ بن تہٕ، مگر نایہِ کھسنہٕ خٲطرٕ شرط مٲلۍ سٕنٛز کتھ مانٕنۍ۔ نایہِ ہیٚکہِ سُے کھٔسِتھ، ییٚمِس کارڈ آسہِ ٹھیٖک۔ أمۍ کیٛاہ ووٚن اورٕ در جواب؟ دوٚپنَس، "یہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔" دوٚپنَس، "آز نا بچایہِ نہٕ کٕہٕنۍ، آز بچایہِ نہٕ۔" سُہ ووٚتھُس تورٕ، "قال سآوی الی جبل یعصمنی من الماء۔" ٹوٹھا، بہٕ کھسہٕ پہاڑ کِس ٹیٖن تٲلِس۔ ٹیٖن تٲلۍ چھا سمجھ یِوان؟ پہاڑ کِس ہیٚرِم، پہاڑ کی چوٹی پہ۔ بہٕ کھسہٕ توٗرۍ، تور واتہِ نہٕ آب۔ مول ووٚتھُس جواب، دوٚپنَس، "لا عاصم الیوم"، آز نہ بچایہِ نہٕ پروردگارس ورٲے کانٛہہ تہِ جاے۔ آز چھنہٕ چھپن جایا کُنی جایہِ۔ سُہ چھُنہ وُنہِ تہِ عقل پکناوان۔ مول چھُ وُنہِ تہِ شُکر گُزٲری پکناوان۔ اتھ مرحلس تام، "وحال بینہما الموج فکان من المغرقین"۔ پروردگار فرماوان، آبہٕ لہر کھٔژ تہٕ نیٚچوٗ پھوٚٹ۔ نیٚچوٗ، کتھ آیہِ سمجھ؟ پروردگارا، اولاد دِ، اولاد، بہٕ روزے شُکر گُزار، مگر شُکر گُزٲری ہٕنٛدۍ دۄنوَے حرف روزے بہٕ پوٗرٕ کران۔ بہٕ روزٕ لفظو سۭتۍ تہِ چون شُکر گُزار، اور بہٕ روزٕ فکر کران زِ میون اولاد گوٚژھ چون بندٕ روزُن۔ میون اولاد گوٚژھ، بہٕ چھُس چون بندٕ، مےٚ تھاو پنُن بندٕ، مگر بہٕ کرٕ کوٗشش شُکر گُزٲری ہٕنٛدِس وعدس منٛز زِ میون اولاد گوٚژھ چون بندے روزُن۔ امہِ خٲطرٕ کرٕ بہٕ محنت۔ أسۍ ہٮ۪مو پننہِ جایہِ سام۔ کیٛاہ شُکر گُزٲری ہٕنٛز یہِ محنت چھُسا بہٕ کران کِنہٕ کِہیٖنۍ نہٕ؟ کہِ میون اولاد گوٚژھ چون بندٕ روزُن۔ اگر بہٕ یہِ کران چھُس، تیٚلہِ چھُ مُبارک، اور اگر نہٕ بہٕ یہِ کران چھُس کِہیٖنۍ، تیٚلہِ چھُ پانس مُتعلق مےٚ فٲصلہٕ کرُن۔ ییٚلہِ مےٚ نعمت پروردگارس مٔنٛج، بہٕ کیٛاہ جواب دِمہٕ پروردگارس، چٲنِس اتھ نعمتس سۭتۍ کیٛاہ کوٚر مےٚ؟ قرآنِ پاکن کوٚر بیٛاکھ اکھ منظر بیان۔ گۄڈٕنِچی سپارِ منٛز، یتھ جایہِ گۄڈٕنِچ سپارٕ ختم گژھان چھِ، تمہِ برونٛٹھ اکھ صف، سورہ البقرہ، قرآنِ پاکُک دوٚیِم سورہ۔ اتھ منٛز چھُ پروردگار فرماوان، عظیم الشان پیغمبر حضرت ابراہیم علیہ السلام، تِمن کیٛاہ ووٚن پروردگارن؟ "اذ قال له ربه اسلم"۔ سُہ وقت پاو یاد، ییٚلہِ ابراہیم علیہ السلامس پنٕنۍ پروردگارن ووٚن، "اسلم"، فرمان بردار بٔنِو۔ پیغمبر چھُنہ فرمان بردار آسان؟ تۄہہِ چھا کتھ یِوان سمجھ؟ پیغمبر چھا فرمان بردار آسان کِنہٕ نہ؟ ییٚلہِ نہٕ تِم آسان فرمان بردار، پتہٕ کُس آسہِ؟ اتھ چھِ ونان أسۍ پننِس عُرفس منٛز ؤژھِس لٲگِتھ پٔژھِس ونُن۔ ؤژھِس لٲگِتھ پٔژھِس۔ اصلی چھُ ونُن مےٚ تۄہہِ۔ تہٕ پروردگارن بدلٲو کتھ کُن؟ ہُم ییٚلہِ نہٕ یِمن بخشان تہٕ أسۍ کٕم گٔے؟ ییٚلہِ نہٕ یِمن یلگی تہٕ بہٕ کتہِ چھُس؟ اسلم، یاد پاو سُہ وقت ییٚلہِ چٲنۍ پروردگارن ووٚن حضرت ابراہیم علیہ السلامس، اسلم، فرمان بردٲری کٔرِو اختیار۔ تِمو کیٛاہ ووٚن جواب؟ قال اسلمت لرب العالمین۔ بہٕ حض چھُس فرمان بردار کٔمِس؟ پننِس پروردگارس۔ اور امہِ فرمان بردٲری ہُنٛد انداز یُس چھُ، سُہ انداز تہِ کوٚر قرآنِ پاکن بیان۔ سُہ آسہِ تۄہہِ پرٛٮ۪تھ کٲنٛسہِ یاد کہِ فرمان بردٲری ہُنٛد انداز کیُتھ گژھِ آسُن۔ قرآنِ پاکن کیٛاہ ووٚن؟ قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین لا شریک لہ و بذلک امرت و انا من المسلمین یا و انا اول المسلمین۔ یہِ چھُ حضرت ابراہیم علیہ السلامن ہُنٛد تذکرٕ تتھ جایہِ۔ کیٛاہ ووٚنُکھ؟ قل، فرمان بردٲری ہُنٛد معیار یُس کہوٹ تمِچ، ان صلاتی، پٔزۍ پٲٹھۍ میٲنۍ نماز۔ نماز چھُ عنوان۔ أسۍ چھِ یہِ اُمت یُس عبادت کران چھِ، یِم چھِ کران دۄن قٕسمن ہٕنٛز عبادت۔ نمبر اکھ چھِ عبادت یتھ منٛز سٲنۍ باڈی انوالو چھِ۔ نماز، باڈی، اتہِ ما چھُ چندس اثر پٮ۪وان کینٛہہ؟ روزٕ، باڈی، اتہِ ما چھُ چندس اثر کِہیٖنۍ؟ اتھ برخلاف چھِ زکوٰۃ تہٕ صدقات۔ اتہِ چھنہٕ جسم کُنہِ جایہِ استعمالٕے گژھان، اتہِ چھُ گژھان چندٕ استعمال۔ کڑ سا کیش تہٕ پکناو۔ یعنی اکھ عبادت سٲنۍ یتھ منٛز سون بدن استعمال گژھان چھُ، اور اکھ عبادت یتھ منٛز سون مال استعمال گژھان چھُ۔ یِم چھِ بالکل الگ الگ عبادات۔ اکھ عبادت چھُ سُہ یتھ منٛز دۄشوے استعمال گژھان۔ نماز بدن، روزٕ بدن، زکوٰۃ مال، صدقات مال، حج مال تہِ تہٕ بدن تہِ۔ مال تہِ تہٕ، تَتھ چھِ وَنان مٲلی عبادت تہٕ بدنی عبادت۔ یِمے چھِ مستقل عبادات سانہِ۔ پروردگارن فرمو کہِ فرمان بردٲری ہُنٛد انداز کیٛاہ آسہِ؟ ان صلاتی، میٲنۍ نماز، یعنی بدنی عبادت، بدنی عبادت۔ و نسکی، میٲنۍ قربٲنی، یعنی مٲلی عبادت۔ عبادت چھِنہ یِمے زٕ، یا تہِ آسہِ بدنی، نتہٕ آسہِ مٲلی، نتہٕ آسہِ دۄشوے، مگر یِمے گژھن استعمال۔ میٲنۍ بدنی عبادت چھا، میٲنۍ مٲلی عبادت چھا؟ نیرتو امہِ نٮ۪بر۔ عبادتھٕے چھُ سُہ، مگر ٹائٹل چھُنہٕ تتھ عبادتُک لگان۔ سُہ گٔے معاشرت، میٲنۍ سوشل لائف۔ و محیای، میون زِندٕ روزُن، میون زِندٕ روزُن۔ یہِ چھِنہ عبادت، مگر ٹائٹل چھُنہٕ اتھ نمازِ ہُنٛد لگان۔ و مماتی، اور میون مرُن۔ وۄنۍ کیٛاہ روٗد اَتہِ؟ زِندٕ تہِ کیٛاہ، زِندگی تہِ آیہِ، موت تہِ آو، اور زِندگی منٛز یِم حِسی عبادات چھِ، تِم تہِ آیہِ۔ یِم کَمہِ خٲطرٕ چھے؟ لِلّٰہِ رَبِّ العالَمیٖن۔ یہِ چھُس بہٕ سورُے کٔمۍ سٕنٛدِ خٲطرٕ کران؟ سورہ بقرٕچ آیت اَنو بیٚیہِ ذہنَس منٛز۔ اسلم، اَسہِ ووٚن عظیم الشان پیغمبرس، فرمان بردٲری کٔرِو اختیار۔ اور تِمو کوٚر تَتھ فرمان بردٲری اختیار کرنَس منٛز گۄڈٕ جملہٕ بیان، اسلمت لرب العالمین۔ اور پتہٕ کٔر قرآنِ پاکن بیٚکِس جایہِ وضاحت زِ اَمہِ اسلمت وننُک، بہٕ چھُس فرمان بردار، اَمیُک انداز کیٛاہ اوس؟ زِ فرمووُکھ، سٲنۍ بدنی عبادت ٲسِن، مٲلی عبادت ٲسِن، سٲنۍ معاشرتی زندگی ٲسِن یا سون خٲتمہٕ ٲسِن، یہِ گژھِ صرف کٔمِس خٲطرٕ آسُن؟ سُہ پروردگار کیُتھ چھُ؟ لا شریک لہ، سُہ شریک روٚستُے۔ بذالک امرت، اور اَسہِ چھُ اَمہِ کُے حُکم دِنہٕ آمُت۔ وانا من المسلمین، بہٕ چھُس فرمان بردارو منٛز، بہٕ چھُس فرمان بردارو منٛز گۄڈٕنیُک۔ مٲلِس کیٛاہ آو حُکم کرنہٕ؟ اسلم، فرمان بردٲری کر اختیار۔ مول چھُ ابراہیم علیہ السلام۔ پروردگار ونان برونٛہہ کُن، حضرت ابراہیم علیہ السلامس کٔرۍ پروردگارن بُجرس منٛز زٕ اولاد عطا۔ گۄڈٕ اکھ، پتہٕ کینٛہہ وقفہٕ پتن بیٛاکھ، حضرت اسماعیل علیہ السلام تہٕ حضرت اسحاق علیہ السلام۔ یِم دۄشوے اولاد چھِ پیغمبر سٕنٛدۍ شُرۍ، مگر پانہٕ تہِ چھِ پیغمبر۔ شُرۍ کٔمۍ سٕنٛدۍ؟ پانہٕ تہِ کیٛاہ چھِ؟ اَتہِ چھا خطرٕ وطرٕ کینٛہہ؟ مگر مےٚ تۄہہِ سمجھاونہٕ خٲطرٕ زِ اولاد یُس بے انتہا عظیم الشان نعمت چھِ، أمِس متعلق کوٗتاہ حساس گژھِ مول موج آسُن۔ پروردگار ونان، "وصى بها إبراهيم بنيه ويعقوب"۔ امی فکرِ ہٕنٛز کہِ فرمان بردٲری کٔمۍ سٕنٛز کر؟ پروردگار سٕنٛز۔ امی فکرِ ہٕنٛز وصیت کٔر، نصیحت کٔر، ڈاڈ کرنٕچ تلقین کٔر ابراہیم علیہ السلام۔ وصى بها إبراهيم، ابراہیم علیہ السلامو کٔر امِچ وصیت بنیہ، پننٮ۪ن اولادن، ويعقوب، اور حضرت یعقوب علیہ السلامن تہِ کٔر پننٮ۪ن اولادن۔ کیٛاہ؟ فرمان بردار روز کٔمِس؟ پروردگارس۔ یہِ کیٛازِ چھُ گوٚمُت؟ أسۍ چھِ اولاد منٛگن وٲلۍ اور اَسہِ چھُ وعدٕ کوٚرمُت، أسۍ ہا روزو پروردگارا شُکر گُزار۔ أسۍ روزو پروردگارا اور شُکر گُزٲرۍ شکل کیٛاہ چھِ؟ أسۍ کرو پننٮ۪ن اولادن یہِ تلقین زِ أمِس پروردگار سُنٛد تعارف کٔرۍ زِ حٲصِل۔ پروردگار فرماوان، یِمو کیٛاہ ووٚن پننٮ۪ن اولادن؟ "إن الله اصطفى لكم الدين فلا تموتن إلا وأنتم مسلمون"۔ یِمو ووٚن پننٮ۪ن اولادن، اولادو، پٔزۍ پٲٹھۍ چھُ پروردگارن تۄہہِ خٲطرٕ دیٖن ژورمُت۔ تۄہہِ خٲطرٕ دیٖن۔ یہِ کٕمو ووٚن؟ حضرت ابراہیم علیہ السلامو پننٮ۪ن اولادن، حضرت یعقوب علیہ السلامو پننٮ۪ن اولادن دیٖن ژورُن۔ "فلا تموتن إلا وأنتم مسلمون"۔ أتھیا اولادو، ہٮ۪سا تھٲیزیو، مرنہٕ کِس دمس تام روٗززیو دیٖنس سۭتۍ وابستہٕ۔ قرآنِ پاکن کوٚر بیٚکِس جایہِ بیان، نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد مقام بیان کران کران، "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا"۔ پروردگار فرماوان، اَسہِ کر احکامن ہٕنٛز نعمژٕ پوٗرٕ۔ یِم اَسہِ احکام سوزٕنۍ ٲسۍ دیٖنس منٛز، تِم سوٗزۍ اَسہِ۔ یِم دیٖنہٕ چہِ نعمژٕ دِنہِ آسہٕ، تِم تہِ دِژ اَسہِ۔ اور اَسہِ کوٚر تُہنٛدِ خٲطرٕ منتخب، پسند دیٖن، دیٖنِ۔ دُنیاہس منٛز چھِ واریاہ مذہب، لیکن أسۍ چھِ بناون وٲلِس مانان۔ أسۍ چھِ بناون وٲلِس، تٔمِس چھُ ناو رب العالمین۔ اور أسۍ سمجھٲے نبی رحمت صلی اللہ علیہ وسلمو تہِ، صحابہ کرامو تہِ، رضوان اللہ تعالیٰ اجمعینو تہِ، اولیاء کاملینو تہِ، علماء صلحو سمجھٲے أسۍ زِ پٲکیٖزٕ دیٖن چھُ دیٖنِ اسلام، پٲکیٖزٕ دیٖن چھُ دیٖنِ، اور یِہوٚے چھُ کامیاب تریٖن دیٖن۔ مگر یہِ کامیٲبی ہُنٛد سبق چھُنہ مےٚ اولاد تہِ سمجھاوُن۔ یہِ کامیٲبی ہُنٛد سبق چھُ مےٚ اولاد لۄکچار پٮ۪ٹھ سمجھاوُن کہِ چانہِ زندگی ہُنٛد نجاتُک مدار صرف دیٖنس منٛز۔ قرآنِ پاکن ہوو اَسہِ یہِ مضموٗن زِ اَتھ خاندانس چھُنہٕ پرواے، کِنہٕ چھُکھ پرواے؟ مول تہِ پیغمبر، دۄشوے شُرۍ تہِ پیغمبر۔ پٔکۍتو برونٛٹھ۔ حضرت اسحاق علیہ السلام، یِمن کوٚر پروردگارن اولاد عطا حضرت یعقوب علیہ السلام۔ یِم تہِ پیغمبر، یِم تہِ۔ حضرت یعقوب علیہ السلامس کٔرۍ پروردگارن متعدد اولاد عطا، یتھ منٛز عظیم الشان اولاد حضرت یوسف علیہ السلام، یہِ تہِ پیغمبر۔ أکِس موقعس پٮ۪ٹھ آو پرٛژھنہٕ، "ما الكريم ابن الكريم ابن الكريم ابن الكريم؟" حضور علیہ السلام جواب، "يوسف ابن يعقوب ابن إسحاق ابن إبراهيم۔" حضرت، کانٛہہ عظمت وول گرا چھا حض؟ یہِ اوس یوسف پیغمبر، یِہُنٛد باب صٲب یعقوب، یہِ تہِ پیغمبر، یِہُنٛد باب صٲب اسحاق، یہِ تہِ پیغمبر، یِہُنٛد باب صٲب حضرت ابراہیم علیہم الصلوۃ والسلام، تمام پیغمبرن صلوۃ والسلام، ٹھیٖک، سٲری پیغمبر۔ کوٗتاہ رُت خاندان۔ اَتہِ ڈلنٕچ کانٛہہ شکلا وکلا؟ اَتہِ خۄدا بیزٲری ہُنٛد کانٛہہ شک شُبہ؟ مگر پروردگار فرماوان برونٛہہ کُن، اوٚتانۍ اوس، کیٛاہ اوس؟ جوان۔ جوان۔ تہٕ کوٚرُم عرض نوح علیہ السلام سُنٛد واقعہ۔ ہٮ۪کتھ چھِ، ہٮ۪متھ چھِ، گوٚبرا کھسہٕ، بچہ کھا، کر ڈاڈ، پکہٕ برونٛٹھ کُن۔ ہُہ اوس عموٗمی حُکُم، لا تُشرک باللہ، ہٮ۪س تھاو۔ وۄنۍ یی مٲلِس بُجر۔ بہٕ وَنہٕ نہٕ ضٲبطہٕ چھُ، البتہ عُرف چھُ۔ عموٗماً چھُ گۄڈٕ مول مران، پتہٕ چھُ اولاد مران۔ لیکن یہِ چھُنہٕ ضٲبطہٕ، اتھ ہیٚکہِ الٹہٕ تہِ گٔژھِتھ۔ انسٲنی سماج چھُ یہِ سمجھان، مےٚ سوٗزۍ پروردگارن اولاد زٕ ژور، پرواے چھُنہٕ کینٛہہ، مےٚ چھُ نکھ دِنہٕ وول کانٛہہ۔ لیکن پتہٕ وُچھ چشمو یہِ تہِ، أمۍ سٕے مٲلِس پیوٚو أمۍ سٕے شُرِس نکھ تہِ دیُن۔ لیکن بظٲہر چھِ عقل اَسہِ یی ونان کہِ گۄڈٕ گُزرن بٔڑۍ، پتہٕ گُزرِ لۄکُٹ۔ الٹہٕ تہِ ہیٚکہِ گٔژھِتھ، یہِ چھُنہٕ خلاف شرع۔ بُجر آو مٲلِس، کیٛاہ آس؟ فِکر روزٮ۪س نا؟ اولاد کیٛاہ گوٚژھ گژھُن؟ کامیاب۔ اولاد گوٚژھ نہٕ ضایع گژھُن۔ قرآنِ پاکن کٔر فِکر اکھ بیان، سُہ فِکر سمجھو أسۍ۔ اچھا، یتھ سۭتۍ مۄکلیو اَسہِ وقت تہِ۔ سُہ فِکر سمجھو تہٕ کتھ کرو ختم۔ قرآنِ پاکن ووٚن أتھۍ سورہ بقرس منٛز، یتھ جایہِ بہٕ پران اوسُس برونٛہہ کُن، ام کنتم شہداء، لُکو، تُہۍ ٲسوا موجود تَمہِ ساتہٕ؟ جواب چھُ نہ، أسۍ ٲسۍ نہٕ موجود۔ لیکن قرآنِ پاکن کوٚر نقل، تیٚلہِ چھِ کتھ اہم، تیٚلہِ چھِ کتھ۔ ام کنتم شہداء اذ حضر یعقوب الموت، ییٚلہِ یعقوب علیہ السلامن ییٚمہِ دُنیا رخصت گژھنُک، ییٚمہِ دُنیا پردٕ کرنُک وقت قریب سپُد۔ اذ حضر یعقوب الموت۔ ٹھیٖک حظ، آسہِ گوٚمُت وقتا کانٛہہ؟ دپان فکر کیٛاہ آسہِ؟ اَسہِ چھِ فکر، مولوی صٲب، مےٚ نہ حظ چھَنہٕ پنٕنۍ فکر کِہیٖنۍ، مگر یِمن شُرٮ۪ن چھَنہٕ پُرن کِہیٖنۍ۔ کَمہِ خٲطرٕ؟ جایہِ۔ جایہِ خٲطرٕ۔ نہ حظ، شُرٮ۪ن چھَم پُرن، تِکیٛازِ مےٚ چھُ کُنہِ أچھ گاش، اَکُے اولاد چھُم، مگر تٔمِس چھِ پروردگارن یٲری کٔرمٕژ اولادن ہٕنٛز۔ تٔمِس حظ چھِ پُرن، مگر تٔمۍ سٕنٛدۍ یِم شُرۍ چھِ، تِمن چھَنہٕ پُرنہِ ہُنٛد انتظام۔ بُجرس منٛز چھَنہ یِہے فکر حٲوی گژھان؟ عموٗماً چھِ گژھان فکر حٲوی، سانٮ۪ن اولادن چھا پُرن کِنہٕ کِہیٖنۍ؟ مگر بحیثیت پروردگار سُنٛد بندٕ اور بحیثیت نبی رحمت صلی اللہ علیہ وسلم ہُنٛد اُمتی، میٲنۍ فکر کیٛاہ گژھِ آسٕنۍ؟ اور یُس فکر وٕنکیٚنس اَسہِ عالمگیٖر سطحس پٮ۪ٹھ اَسہِ پانس اندر حٲوی کرنٕچ ضروٗرت چھِ، پروردگار چھُ فرماوان، ام کنتم شہداء، کیٛاہ تُہۍ ٲسوا موجود تَمہِ ساتہٕ، اذ حضر یعقوب الموت، ییٚلہِ یعقوب علیہ السلامن ییٚمہِ دُنیا پردٕ کرنُک وقت قریب گوٚو، اذ قال لبنیہ، سُہ وقت چھُ ژیتس پاونس لایق، ییٚلہِ تِمو پننٮ۪ن شُرٮ۪ن ووٚن، ما تعبدون من بعدی، میانیو اولادو، مےٚ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ مےٚ پتہٕ، ما تعبدون من بعدی۔ موضوع بدلہِ نہٕ کینٛہہ، لیکن یُس یہِ لفظ عبادت چھُ، یہِ چھُنہٕ صرف سجدٕ کرنس ناو کینٛہہ۔ سجدٕ چھُ امیُک اہم تریٖن رُکُن۔ یہِ ما تعبدون من بعدی، یُس یہِ تعبدون لفظ چھُ، یہِ چھُ قرآنِ پاک چہِ بیٚکہِ اَکہِ آیتہِ نِش سمجھُن۔ سُہ تہِ چھو تۄہہِ آیت یاد، تۄہہِ آسن زیٖٹھۍ زیٖٹھۍ وعظ تتھ پٮ۪ٹھ بوٗزمٕتۍ تہٕ پٔرمٕتۍ تہِ۔ ییٚمہِ ساتہٕ سون، میون، تُہُنٛد مقصد آو بیان کرنہٕ، قرآنِ پاکن ووٚن، وما خلقت الجن والانس الا لیعبدون۔ اَسہِ چھُ یہِ اِنسان تہٕ جِن، ترٛٲیتوکھ جِن یَلہٕ، تِمن پَرن پَنٕنۍ مولوی وعظ۔ کِنہٕ تۄہہِ چھُو سَمکھان شوق کٲنٛسہِ؟ مےٚ چھُنہٕ کانٛہہ شوقا۔ مےٚ گٔژھۍ نہٕ برونٛہہ کَنہِ تہِ یِنۍ۔ أمِس ما آسہِ معشوق صٲبَس یا ییٚمِس صٲبَس، ییٚمِس صٲبَس، سُہ گوٚو تِمنٕے حوالہٕ۔ اَسہِ مَتہٕ أنۍتَن تنٛگ ونٛگ، مہربٲنی کٔرِتھ۔ ما خلقت الجن والانس الا لیعبدون۔ جِن تہٕ اِنسان کٔرۍ اَسہِ پٲدٕ پننہِ۔ گوٚبرو، مےٚ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ اِنسان مُتعلق پروردگار فرمان، مےٚ کوٚر یہِ پننہِ عبادتہٕ خٲطرٕ پٲدٕ۔ امام ابن کثیر نور اللہ مرقدہ کوٚر أتھۍ آیتس منٛز تشریح کران کران تقریباً 16 یا 17 حدیث پاک نقل، تتھ منٛز کوٚر تِمو امِچ تشریح کران کران نقل اکھ جملہٕ، أي ليعرفون۔ پروردگار چھُ فرماوان، انسانا، مےٚ کوٚرمکھ ژٕ پٲدٕ پننہِ وفادٲری خٲطرٕ۔ کمہِ خٲطرٕ؟ کتھ آیہِ ذہنس منٛز؟ بس کتھ کرو ختم۔ اولادن آو پرژھنہٕ، مےٚ پتہٕ کُس طرزِ زندگی کٔرِو تُہۍ اختیار؟ ما تعبدون من بعدي، میانہِ پتہٕ کُس طرزِ زندگی، یُس تُہنٛز زندگی آسہِ، سُہ چاہے پتہٕ عبادتٕچ زندگی آسہِ، سُہ چاہے پتہٕ سوشل لائف آسہِ، سُہ چاہے پتہٕ معاملات آسن، سُہ چاہے پتہٕ کانٛہہ تہِ زندگی ہُنٛد شعبہٕ آسہِ، پکناوکھ کیٛاہ؟ اولاد ٲسۍ تربیت یافتہٕ۔ اولادو ووٚن جواب، باب صٲب، تۄہہِ چھَنہٕ فکر کرنٕچ ضروٗرت۔ قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا۔ أسۍ حض کرو سُے ملت اختیار، یُس ملت تُہنٛز تہٕ تُہنٛدٮ۪ن آبا و اجدادن ہٕنٛز چھِ۔ ملة آبائي إبراهيم وإسماعيل وإسحاق، یہِ چھِ ملت، یِہے ملت کر بہٕ اختیار۔ اور ملت چھُ ناو انسان سٕنٛدِ 24 گٲنٛٹہٕ زندگی۔ ملت چھُ ناو انسان سٕنٛدِ 24 گٲنٛٹہٕ زندگی۔ یہِ 24 گٲنٛٹہٕ میٲنۍ زندگی کتھ طرزس پٮ۪ٹھ پکہِ؟ أسۍ حض کرو یِہے، اور تُہۍ روٗزِو بے فکر۔ ونحن له مسلمون، أسۍ حض چھِ فرما بردار بس تٔمِس پروردگارس۔ بس کتھ کرٕ بہٕ ختم، مگر فکر اکھ کرو أسۍ پانس متعلق، یِم والدین چھِ، کیٛاہ أسۍ چھا پننٮ۪ن اولادن اندر یہِ جذبہٕ پٲدٕ کرنٕچ سُہ محنت کران، ییٚمیُک اَسہِ وعدٕ پروردگارس سۭتۍ کوٚرمُت چھُ؟ ژھوٚٹ مثال کرٕ بہٕ عرض، سٲنۍ بچہِ سکوٗل پران، تِمن چھُ تگان انگریزی لیکھُن، چھِنہ لیکھان پیج تِم، مگر تِمن چھُ واریاہ مُشکلات گژھان بۄنمٮ۪ن کلاسن منٛز کٔرسِو لیکھنس۔ اس لیے چھِ تَمہِ خٲطرٕ ترٛٮ۪ن جایَن محنت گژھان۔ نمبر 1 سکوٗلَس منٛز، نمبر 2 گَرَس منٛز ٹیوٗشَن ہٮ۪تھ، اور نمبر 3 چھِ مارکیٹَس منٛز کٔرسِو لیکھنہٕ خٲطرٕ کاپی آسان، نوٹ بُک، تَتھ منٛز چھُ بَنٲوِتھ سُہ، تَتھ صرف پٮ۪نسَل پَکناوُن، تَتھ صرف گژھان محنت کِنہٕ کِہیٖنۍ نہٕ۔ اور یِم سٲری زانَن وٲلۍ، یہِ کٔرسِو چھُنہٕ ٲٹھمہِ جمٲژ پَتہٕ کُنی لَگان۔ ہاں، ہینڈ رایٹِنٛگ صاف پَہنَس گژھان، بیٚیہِ چھُ اِنسان تیز ہٮ۪کان لیکھِتھ، بیٚیہِ اگر شارٹ ہینڈ آسہِ کَرُن، تَتھ منٛز چھُس تھوڑا سا بکار یِوان۔ باقٕے چھُنہٕ اَتھ کانٛہہ تیوٗت کانٛہہ فٲیدہ وٲیدہ۔ مگر اَسہِ والدینَن ہُنٛد، بہٕ چھُس تَتھ منٛز پانہٕ شٲمِل، اَسہِ والدینَن تقریٖباً 6 ؤری چھِ أتھۍ منٛز گژھان۔ کَتھ منٛز گژھان؟ أمِس گوٚژھ اَتھٕ دَرُن، أمۍ سُنٛد دِل گوٚژھ پروردگارَس سۭتۍ دَرُن۔ اَتھ پٮ۪ٹھ کۭژاہ محنت کٔر مےٚ؟ یہِ فِکِر ہٮ۪تھ وۄتھو أسۍ اور اَسہِ چھُ یہِ طے کَرُن کہِ سون اولاد کَمہِ مِلتُک پٲروکار بَنہِ۔ یہِ فٲصلہٕ چھُ کَرُن مےٚ پننٮ۪ن اولادَن مُتعلِق، بیٚکہِ سٕنٛدٮ۪ن اولادَن مُتعلِق کَرٕ نہٕ بہٕ یہِ فٲصلہٕ، بہٕ کَرٕ پننٮ۪ن اولادَن مُتعلِق فٲصلہٕ۔ کیٛاہ میون اولاد روزیا حضرت رسول رحمت صلی اللہ علیہ وسلمن دِتمٕتہِ مِلتُک پٲروکار، کِنہٕ سُہ کَرِ بیٚیہِ کانٛہہ مِلت اختیار؟ اور میون پیٖر تہٕ مُرشِد حضرت امیر کبیر میر سید علی ہمدانی نور اللہ مرقدہ، یِہِنٛدۍ أسۍ احسان بار چھِ، یِہِنٛدۍ اَسہِ پٮ۪ٹھ واریاہ زیادٕ احسان چھِ، تِہِنٛدی برکت چھِ أسۍ یَتھ کٔشیٖرِ منٛز پروردگار سٕنٛدۍ ناو ہٮ۪نہٕ وٲلۍ۔ تِمو کوٚر یہِ مضموٗن دوٚیمٮ۪ن لفظن منٛز بیان، سُہ گژھِ وۄنۍ زیٖٹھ کتھ، مگر کرٕ بہٕ کتھ مُکمل۔ یتھ جایہِ تِم اَسہِ پننہِ اتھ مُبارک کِتابہِ الاوراد الفتحیس منٛز سمجھاوان چھِ پروردگار سٕنٛز معرفت، تتھ منٛز چھِ تِم أکِس جایہِ ٲخرس منٛز فرماوان، واشہدا بأنا نشہد أن لا إلہ إلا اللہ۔ ییٚتہِ تِم شروع کران چھِ، مرحبا بالصباح الجدید وبالیوم السعید وبالملکین الکاتبین الشاہدین العادلین، اتھ چھِنہ تِم برونٛہہ کُن فرماوان، ملکو تُہۍ روٗزِو گواہ کہِ أسۍ چھِ اقرار کران پروردگار چھُ، ونشہد ان محمدا عبدہ ورسولہ، اور أسۍ چھِ اقرار کران کہِ حضرت محمد عربی صلی اللہ علیہ وسلم چھِ پروردگار سٕنٛدۍ خاص بندٕ، پروردگار سٕنٛدۍ خاص پٲغمبر، یعنی ٲخری پٲغمبر۔ پتہٕ ارسلہ بالہدی ودین الحق، پروردگارن چھُ یہِ عظمت وول پیغمبر سوٗزمُت بالہدی، ہدایت ہٮ۪تھ، یعنی قرآن پاک ہٮ۪تھ، ودین الحق، بیٚیہِ پوٚز دیٖن ہٮ۪تھ، قرآن پاک بیٚیہِ تَمِچ تشریح، یعنی نبی صٲبٕنۍ سُنت۔ کیٛازِ چھُکھ سوٗزمٕتۍ؟ لیظہرہ علی الدین کلہ، تاکہِ دُنیاہَس منٛز یِم باقٕے طور طریٖقہٕ چھِ، یِم طور طریٖقہٕ گژھن تَتھ پٮ۪ٹھ غٲلب، ییٚلہِ بہٕ اَتھ پٮ۪ٹھ عمل کَرٕ، ییٚلہِ بہٕ اَتھ پٮ۪ٹھ عمل۔ پتہٕ فرمووُکھ برونٛہہ کُن، مُمکِن چھُ ییٚلہِ ژٕ عمل کرکھ، ییٚلہِ ژٕ عمل، ژٕ پرارکھ مےٚ ترٛایہِ پوشہٕ مال کانٛہہ، یہِ چھُے خام خیال، یہِ چھُے ولو کرہ المشرکون، ناپسند کرن والٮ۪ن، نہ مانن والٮ۪ن کھرِ چون عمل کرُن، مگر ژٕ تہِ بامبرِ زٮ۪ن، تِکیازِ ژٕ چھُکھ ملتُک پٲروکار۔ ژٕ کیٛاہ ؤنۍ زِ؟ ژٕ ؤنۍ زِ اَکُے جملہٕ، علی ہذہ الشہادۃ نحیا، بہٕ چھُس أتھۍ وعدس اقرارس پٮ۪ٹھ زِندٕ، بہٕ روزٕ أتھۍ پٮ۪ٹھ زِندٕ، بہٕ ڈلہٕ نہٕ چانہِ اَمہِ مےٚ مخالفت کرنہٕ سۭتۍ، مےٚ گژھِ نہٕ ذرہ برابر حرکت۔ وعلیہا نموت، مےٚ گژھِ موت تہِ پروردگار أتھۍ وعدس پٮ۪ٹھ دیُن، تِکیازِ مےٚ چھُ ایمان، مےٚ چھُ مرنہٕ پتہٕ دوبارٕ زِندٕ گژھُن۔ وعلیہا نبعث ان شاء اللہ تعالیٰ، مےٚ گژھِ قیامتٕکۍ دۄہ پروردگار أتھۍ وعدس اقرارس پٮ۪ٹھ تُلُن، تاکہِ بہٕ گژھٕ کامیاب۔ اللہ تعالیٰ کٔرِنۍ یہِ کامیٲبی مےٚ تہِ عطا، اللہ تعالیٰ کٔرِنۍ یہِ کامیٲبی تۄہہِ تہِ عطا۔ مگر فکر چھِ کرٕنۍ پننٮ۪ن اولادن متعلق کہِ میون اولاد مےٚ پتہٕ میانہِ زندگی منٛز کمہِ ملتٕچ پٲروی کرِ، امہِ خٲطرٕ چھِ بھرپوٗر محنت کرٕنۍ اور سمجھُن، چاہے امہِ خٲطرٕ انسانس کۭژاہ تہِ محنت پیٚیہِ کرٕنۍ اور کۭتیاہ تہِ داغ تہٕ دٲدۍ پیٚن برداشت کرٕنۍ، امہِ خٲطرٕ گژھِ نہٕ انسان کُنہِ قٕسمُک کمپرومایز کرُن۔ اللہ تعالیٰ کٔرِنۍ یِم چیٖز مےٚ تہِ عطا، اللہ تعالیٰ کٔرِنۍ یِم چیٖز تۄہہِ تہِ عطا۔